السلام علیکم ٹاٹھیو بچو، آز چھُ سون عنوان اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ یہِ دوٚپ، یہِ چھُ اکھ دوٚپ اکھ۔ یہِ دوٚپ چھُ 14مہِ صدی ہٕنٛدِ پایہِ بٔڑۍ شٲعر تہٕ ولی اللہ شیخ نور الدین نورانی رحمتہ اللہ علیہ سُنٛد۔ کٲشِر ادبُک تواریٖخ چھُ 14مہِ صدی پٮ۪ٹھ شروٗع سپُدمُت۔ أہنٛدِس کلامس چھِ شرُکۍ تہِ ونان تہٕ کٲشِر چھِ أہنٛدِس کلامس کٲشُر قرآن تہِ ونان۔ أمۍ سٕنٛز زیارت چھِ ژرارِ شریٖفس منٛز۔ اور مےٚ چھِ اُمید تُہۍ تھٲیِو پنٕنۍ پنٕنۍ کِتاب پانس برٛونٛہہ کنہِ اور بہٕ کرٕ اَمہِ سبقٕچ تعلیٖم تہٕ اور تۄہہِ گژھِ پتہٕ یہِ پرُن سہل۔ تو گۄڈٕنٮ۪تھ چھِ آمٕژ کینٛہہ الفاظ آمٕتۍ، یعنی کہِ اَن، دوٚپ، پاتھُل، پۄتٕلۍ دار، زالُن، مازیُل، اَرزتھ، فانٛٹھ، چروک، یُپ، سیٚکیُل۔ اَن گوٚو غذا، اَن چھِ وَنان أسۍ غذاہَس یا وَنو خُراکَس یا کھٮ۪ن چٮ۪ن یَتھ أسۍ وَنان چھِ۔ مازیُل، مازیُل چھِ وَنان تَتھ زٔمیٖنَس یُس واریاہ فصل وۄپداونَس لایق آسہِ، یعنی کہِ یُس زرخیز زٔمیٖن آسہِ۔ دوٚپ، دوٚپ گوٚو کٲنٛسہِ ہٕنٛز ؤنمٕژ کَتھ، کٲنٛسہِ تہِ سٕنٛز ؤنمٕژ کَتھ۔ یا اَرزتھ وَنو أسۍ دولت۔ پاتھُل گوٚو سُہ زٔمیٖن یُس ہسا مٲدٲنی علاقہٕ آسہِ، مٲدٲنی زٔمیٖن، مٲدٲنی زٔمیٖن۔ یا پھانٛٹھ، پھانٛٹھ وَنو أسۍ سُہ زٔمیٖن یُس بنجر آسہِ، یُس نہٕ فصل وۄپداونَس لایق آسہِ کینٛہہ۔ چروک، چروک چھِ وَنان أسۍ کَتھ؟ رُدٕ جَرِ یِم وَنان وَسان سونٛتَس منٛز یُس تیز روٗد پٮ۪وان، تَتھ چھِ وَنان رُدٕ جَرِ۔ یُپ، یُپ گوٚو سٔہلاب۔ اور زالُن گوٚو نیُک نیُک زیُن، یہِ أسۍ استعمال زالنہٕ خٲطرٕ استعمال کران چھِ۔ سیٚکیُل، سیٚکیُل چھِ وَنان تَتھ زٔمیٖنَس یَتھ زیادٕ سٮ۪کھ آسہِ۔ بہٕ کَرٕ تعلیٖم اور تُہۍ تھٲیِو اَمیُک پنٛنہِ کِتابہِ کُن دھیان۔ حضرت شیخ نور الدین نورانی شیخ العالم رحمتہ اللہ علیہ سُنٛد یہِ دوٚپ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، چھُ آز تہِ تیُتُے اہم تہٕ لُگہٕ ہار، یُتھ شیخ العالم سٕنٛدِ زمانہٕ، یعنی اَلہٕ پَلہٕ 650 ؤری برٛونٛہہ اوس۔ وننہٕ چھِ یِوان کہِ یُس ہسا شیخ العالم شیخ نور الدین نورانی پایہِ بوٚڑ اکھ ؤلی کٔشیٖرِ ہُنٛد اوس، أمۍ سُنٛد یُس ہسا یہِ دوٚپ چھُ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، معنی کہِ اَن غذا چھِ تیٚلہِ ییٚلہِ ہسا جنگل یعنی کہِ کُلۍ کُج چھِ۔ یہِ ہسا اوس آز برٛونٛہہ 600 یا 700 ؤری یا 14مہِ صدی وَنو أسۍ کہِ تَمہِ دۄہ ہسا تہِ اوس یہِ یُتُے اہمیت ہاوان یہِ دوٚپ، اور آز تہِ ہسا چھِ اَتھ یِژٕے اہمیت۔ کُلۍ چھِ وَنن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز۔ یِم ہسا کُلۍ چھِ آسان، تِم چھِ جنگلس منٛز تہِ آسان اور پاتھل گوٚو مٲدٲنی علاقن منٛز تہِ۔ وَنن ہٕنٛدۍ کُلۍ چھِ وٕہٕرۍ ؤرِیَس سبز روزان۔ یِم ہسا وَنن جنگلن منٛز کُلۍ چھِ آسان، یعنی کہِ دٔدار، کایٔر وغیرہ چھِ آسان، بٔدُل چھِ آسان، یِم ہسا چھِ وٕہٕرۍ ؤرِیَس، یعنی کہِ 14، 12 رٮ۪تن آسان سبزار۔ وَن چھِ سٲنۍ بٔڑ اَرزَتھ۔ اور یِم ہسا یِم وَنہٕ چھِ، یعنی کہِ جنگل چھِ، یہِ ہسا چھِ سٲنۍ اکھ بٔڑ بار دولت۔ اَتہِ چھِ مکان، کٔدل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدِ سامان خٲطرٕ لٔکٕر پاتھان۔ اَتہِ چھِ اَمہِ جنگلہٕ منٛز ہسا چھِ اَسہِ مکان بناونہٕ خٲطرٕ لٔکٕر حٲصِل گژھان، کٔدل بناونہٕ خٲطرٕ لٔکٕر حٲصِل گژھان، یا ناو وغیرہ بناونہٕ خٲطرٕ لٔکٕر حٲصِل گژھان، یا کہِ زٔمیٖندٲری کرنہٕ خٲطرٕ چھِ اَسہِ استعمال گژھان، یَتھ أسۍ اَلہٕ بانہِ وَنان چھِ، یا بیلچہِ چھِ، تَتھ چھِ دَن لَگان، یا تَبَر چھِ، تَتھ چھِ دَن لَگان، وغیرہ بیترِ بیترِ۔ اَمہِ خٲطرٕ ہسا چھِ اَسہِ لٔکٕر اَتہِ حٲصِل گژھان۔ رَبَر چھِ رَبَر کُلٮ۪ن نِش اَسہِ حٲصِل سَپدان، اور یُس ہسا رَبَر چھِ اَسہِ استعمال کران، یہِ تہِ چھِ اَکھ کُلہٕ اَسہِ دِوان۔ کاغذ بناونہٕ خٲطرٕ چھِ کُلۍ خام مال مہیا کران، اور یُس ہسا کاغذ اَسہِ برٛونٛہہ کنہِ آسان چھِ، یعنی کہِ سٲنۍ کِتاب یُس چھِ، یہِ چھِ کاغذ گۄڈٕنٮ۪تھ، اور پَتہٕ آو اَتھ پٮ۪ٹھ لیکھنہٕ کہِ یہِ کاغذ بناونہٕ خٲطرٕ تہِ ہسا چھِ کُلۍ اَسہِ خام مال دِوان، تاکہِ یِم چھِ پَتہٕ فیکٹرٛیَن منٛز گژھان یہِ خام مال، اور تَتہِ چھِ اَتھ پَتہٕ کاغذ بَنان۔ اگر کاغذ آسہِ ہے نہٕ، اِنسانَن آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ اگر نہ سا یہِ کاکُد آسہِ ہے کینٛہہ، اِنسان ہسا ہیٚکہِ ہے نہٕ ترقی کٔرِتھ کینٛہہ۔ اِنسان ہسا ہیٚکہِ ہے نہٕ ترقی کٔرِتھ۔ اِنسان کیٛازِ کَرِ ہے نہٕ ترقی؟ اِنسان ہسا کَرِ ہے نہٕ اَمہِ موٗجوٗب ترقی کینٛہہ، کیٛازِکہِ یہِ کٲم کران اوس یا کہِ ایٚکٕسپیرِمٮ۪نٛٹ یِم یہِ کران اوس یا ساینٹِسٹ یِم ٲسۍ آسان، تِم ٲسۍ تھاوان پَتہٕ یہِ محفوٗظ کٔرِتھ یِمَن کاغذَن پٮ۪ٹھ، تاکہِ یِم یِنہٕ وٲلۍ بٲقی چھِ آسان، تِمَن اوس گژھان اَمہِ برٛونٛہہ کُن یہِ کٲم سہل کَرٕنۍ۔ وَن چھُ زالُن تہٕ یاپھ تھاوُن۔ وَن یُس چھُ، یہِ ہسا چھُ زالُن اَسہِ دِوان کہِ یُس أسۍ گَرو منٛز لٔکٕر زالان چھِ، وَنٛدَس منٛز استعمال کَران چھِ، یِمَن ہسا حمامَن منٛز استعمال لٔکٕر کَران چھِ یا دانَس منٛز لٔکٕر استعمال کَران، اور یہِ ہسا چھُ اَسہِ یِمَے وَنہٕ دِوان۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٗٹہِ تہِ پوش سۄلبہٕ سۄلبہٕ آسان، یِمَن دوا چھِ یِوان بَناونہٕ۔ وَنَس منٛز ہسا چھِ تِم لۄکٕٹۍ لۄکٕٹۍ بوٗٹہِ تہِ آسان، لۄکٕٹۍ لۄکٕٹۍ تِم جٔڑی بوٗٹی تہِ آسان، یِمَن أسۍ دوا استعمال کران چھِ، یعنی کہِ یِمَن ایورویدِک، یعنی کہِ ہمدرد دوا أسۍ استعمال کران چھِ، اور سُہ چھُ یِمنٕے وَنَن منٛز نیران۔ وَن چھُ جاناوارن ہُنٛد مالیُن یٲگی پَشن، سہن، شالن، ہانٛگلن، ہاپتن تہٕ روٗسۍ کَچن بیترٮ۪ن جاناوارن ہٕنٛز چھپن جاے۔ یُس ہسا وَن چھُ، وَن ہسا چھُ یٲگی جاناوارن ہُنٛد مالیُن۔ کِتھ پٲٹھۍ اکھ مالیُن چھُ آسان، أکِس زَنہِ چھُ آسان مالیُن، زنانہِ أکِس مالیُن چھُ آسان، سُہ چھُ پَتہٕ یِوان آرام کرنہٕ خٲطرٕ مالیُن، ؤری پٮ۪ٹھ مالیُن یِوان۔ یِتھَے پٲٹھۍ ہسا چھِ یِم آرام کران یِمن جنگلن منٛز۔ تَوَے چھِ وَنان کہِ یِم ہسا وَن چھِ، جنگل چھِ، یہِ ہسا چھِ یِمن جنگلی جاناوارن ہُنٛد مالیُن کہِ یِم ہسا چھِ اَتہِ آرام کران۔ یا تَتھ منٛز شال چھُ آسان، سٕہہ چھُ آسان، ہانٛگل چھُ آسان، یا ہاپت چھُ آسان، پٔنٛزۍ چھِ آسان، بیترِ بیترِ، یا روٗسۍ کَچہِ چھِ آسان، بیترِ، یِم جاناوار ہسا چھِ اَتہِ بیٚہوان روزان۔ چھپن جاے کہِ یِم ہسا چھِ اَتہِ ژوٗرِ بیٚہوان، یِم ہسا چھِ اَتہِ پنٕنۍ زندگی گُزر بسر کران۔ وَنن منٛز چھِ سٕہہ چاروٲے گاسہٕ کھٮ۪وان، وَن چھِ زٔمیٖنُک حُسُن ہُراوان۔ یِم ہسا وَنن منٛز چھِ سٕہہ چاروٲے، یعنی کہِ ڈومیسٹِک اینِمٕل، یِم اَسہِ گرِ آسان چھِ، تِم تہِ چھِ أسۍ یِمن جنگلن منٛز تراوان اور تِم تہِ ہسا چھِ یِمن جنگلن منٛز گٔژھِتھ گاسہٕ کھٮ۪وان اور یِموے وَنو سۭتۍ، یعنی کہِ جنگلہٕ سۭتۍ ہسا چھِ زٔمیٖنُک خوٗبصوٗرتی بڑان، زٔمیٖنٕچ خوٗبصوٗرتی بڑان۔ مےٚ چھُ اُمید تۄہہِ آسہِ ییٖژاہ ہن سمجھ آمٕژ اور انشاء اللہ پگہٲمِس لیکچرس منٛز پرو أسۍ اَمہِ برٛونٛہہ کُن تہِ اور۔